اس متاثر کن ویڈیو میں عزت مآب ریشی علمبردار سید گلزار صاحب کا جمعہ مبارک بیان سنیں۔ ان کے طاقتور پیغام اور منفرد نقطہ نظر کے ساتھ یہ بیان یقینی طور پر بلند اور روشن ہوگا۔ تلاش کر، مل جائے تجھ کو دریا تو سمندر تلاش کر۔ سجدوں سے تیرے کیا ہوا، صدیاں گزر گئی، دنیا تیری بدل دے وہ سجدہ تلاش کر۔ ایمان تیرا لٹ گیا رہزن کے ہاتھوں سے، ایمان تیرا بچا لے وہ رہبر تلاش کر۔ ہر شخص جل رہا ہے عداوت کی آگ میں، اس آگ کو بجھا دے وہ پانی تلاش کر۔ ہر شیشہ ٹوٹ جاتا ہے پتھر کی چوٹ سے۔ سورُے أمِس روشن۔ أمۍ کوٚر ذبح پنس پانس، أمۍ کوٚر ختم۔ گوٚو 300 ؤرین یہِ رسول کریم صلی اللہ علیہ وسلم یتھ قومس وتھ ہٲو، أکۍ زنہِ، أکۍ مردن کوٚر تتھ تاش ناش۔ کیازِ اَکہِ کوٚرُن ناو مُسلمان، یپٲرۍ بنے دھوکہٕ باز۔ مصیبت کار تُل رسول کریم صلی اللہ علیہ وسلم زنٮ۪ن پٮ۪ٹھ، مردن پٮ۪ٹھ۔ صرف سُہ چھُنہٕ وٕنکیٚس کُنی، سُہ تقویٰ کوٚت گوٚو، سُہ پرہیزگٲری کوٚت گٔے؟ توے ووٚن مےٚ وٕنکیٚس یہِ اصلی اسلٲمی، اسلام گوٚو سُے یُس قرآن کٮ۪ن قانوٗنن پٮ۪ٹھ روزِ، تقویٰ گُزار بنہِ، پرہیزگار بنہِ، روشن کرِ پنُن پان ذکرِ خدایہِ سۭتۍ، ذکرِ رسول سۭتۍ۔ بہٕ چھُس سارسٕے عالمس اکھ کوٗشِش، کٔرِو یِمن آیتن سجدٕ۔ اکھ سا روٗد چھُ آرام سان واتان۔ سورہ مائدہ آیت نمبر 63۔ کیٛاہ یِہِنٛدۍ مولوی، یِہِنٛدۍ درویش چھِنا یِمن اَمہِ گۄناہ کرنہٕ نِش رُکاوان؟ سورہ مائدہ آیت نمبر 63۔ یِہِنٛدۍ درویش، یِہِنٛدۍ مولوی، یِہِنٛدۍ درویش چھِنا اَمہِ گۄناہ کرنہٕ نِش یِمن رُکاوان، بیٚیہِ حرام نِش رُکاوان؟ یِم چھِ خطرناک کبیرہ کران۔ وٕنکیٚس چھِ سورہ مائدہ آیت نمبر 63۔ اکثر لوٗکھ چھِ گُناہن کُن لاران، زیادٕ کُن لاران، حرامس کُن لاران، یِم چھِ خطرناک کبیرہ کران۔ آیت نمبر 63، یِہِنٛدۍ مولوی، یِہِنٛدۍ یعنی کہِ درویش چھِنا یِمن اَمہِ حقہٕ نِش، غلط کامہِ نِش رُکاوان۔ یہِ چھِ یِم حرام کرنہٕ رُکاوان، یِم چھِ غلط خطرناک کبیرہ کران۔ تَتھ برعکس دیُتُکھ فتوا حرامس کُن۔ تَتھ برعکس دیُتُکھ سوٗدس کُن فتوا، لکم دین روٗد۔ وٕنکیٚس چھُ شیطان سُنٛد دیٖن کران۔ پرہیزگٲری، تقویٰ گُزٲری چھِ رسول کریم سٕنٛز رحمت۔ پان بچِو۔ مُسلمان چھُ وٕنکیٚس کوٚت پٮ۪ٹھ، قرآن چھُ گواہ۔ سورہ توبہ آیت نمبر 29۔ اعلان جنگ کٔرِو یا رسول صٲب تِمن سۭتۍ یِمو ایمان اوٚن خدایَس رسولس۔ اعلان جنگ کٔرِو تِمن سۭتۍ یِمو ایمان اوٚن خدایَس رسولس۔ بیٚیہِ مونُکھ نہٕ حرام حرام کینٛہہ۔ حرام مونُکھ نہٕ حرام کینٛہہ، بیٚیہِ کٔرٕکھ نہٕ حرامس حلالس فرق کینٛہہ۔ حرامس حلالس فرق کٔرٕکھ نہٕ کینٛہہ، بیٚیہِ روٗدۍ نہٕ پٔزِس دیٖنس تابع کینٛہہ۔ وٕنکیٚس چھُ سریعام پوٚز دیٖن ساروی کھۄتہٕ۔ پوٚز دیٖن، اکھ جوان سمجھِو، پرٛٮ۪تھ کانٛہہ سمجھِو، بہٕ چھُس تۄہہِ پوٚز وَنان، اگر قرآن چھُ وَنان، سوٗد ترٛٲیِو، حرام ترٛٲیِو، غلط ترٛٲیِو، سُہ چھِ سٲری کران۔ یَپٲرۍ چھُ قرآن نٲلۍ، یَپٲرۍ چھُ یٔڈ قرآن۔ یہِ چھُ دھوکہٕ۔ اگر یِمو قرآن پٔزۍ پٲٹھۍ پوٚرمُت آسہِ ہا، یِمن آسہِ ہا یہِ کتھ سمجھ آمٕژ، سورہ مائدہ آیت نمبر 35، کھوٗژِو خدایَس نزدیٖک، کھوٗژِو خۄدا بیٚیہِ ژھٲنٛڈِو مےٚ نزدیٖک واتنہٕ خٲطرٕ وسیٖلہٕ۔ یِمو آسہِ ہا رہبر تلاش کوٚرمُت، یُس یِمن زِندٕ کرِ۔ یِمن راہہِ راستٕچ وتھ ہایہِ۔ تتھ برعکس چھُ وٕنکیٚس طوفان چلان، قہر چلان۔ بہٕ چھُس توے ونان، یہِ سمجھو حقیٖقت کیٛاہ چھِ۔ سورہ مائدہ آیت نمبر 32، اَتٮ۪تھ اِشارٕ۔ یا رسول اللہ، اَسہِ ووٚن بنی اسرائیلس، ییٚمۍ نہٕ اِنسانن قتلٕے کوٚرمُت آسہِ، نہ آسٮ۪ن کوٚرمُت دنٛگہٕ فساد زٔمیٖن پٮ۪ٹھ، پتہٕ اگر یہِ قتل کٔرِوُن، یہِ گژھِ سٲرٕے اِنسٲنیت قتل کرٕنۍ۔ ییٚمۍ نہٕ اِنسانن، سورہ مائدہ آیت نمبر 32، قتلٕے آسہِ زٔمیٖن پٮ۪ٹھ کوٚرمُت، نہ آسٮ۪ن کوٚرمُت دنٛگہٕ فساد یا فتنہٕ فساد، اگر یہِ قتل کٔرِوُن، یہِ گژھِ سٲرٕے اِنسٲنیت قتل کرٕنۍ۔ بیٚیہِ ییٚمۍ اکھ اِنسان زِندٕ کوٚر، أمۍ کٔر سٲرٕے اِنسٲنیت زِندٕ۔ ییٚمۍ اکھ اِنسان زِندٕ کوٚر، أمۍ کٔر سٲرٕے اِنسٲنیت زِندٕ۔ سُہ کِتھ کٔنۍ چھُ زِندٕ کرُن؟ قبرو منٛز چھُ خالقِ زِندگی چھُ روح زِندٕ کرُن، دِلس پیوند کرُن۔ یِہِنٛدۍ دِل خۄدایَس کُن لاگُن، سُہ گوٚو اولیاء تہٕ صوٗفی۔ ریشو، یُس تہِ ولی آو، سلطان عارفین آو، تٔمۍ کٔر زندگی کھڑا۔ علمدار آو، تٔمۍ کٔر روحانیت کھڑا۔ دستگیر عالم آو، تٔمۍ کٔر روحانیت کھڑا۔ روحانیتُک رہبر پیوٚو أتھۍ ناو یُس روحس کھٮ۪ن دِیہِ۔ روحس ہایہِ ذِکرِ خدا، ذِکرِ رسول۔ کیٛازِ روحس کھٮ۪ن ذِکر۔ روح گژھِ روزِ روشن عقباہس منٛز ذِکرِ سۭتۍ۔ یہِ چھُ سونٛچُن۔ وٕنکیٚس چھِ أسۍ وٕچھان اولیاہن ہُنٛد طریٖقہٕ، سُہ تہِ چھُنہٕ کُنہِ۔ نبی سُنٛد طریٖقہٕ، قرآن، حدیث، نہ چھُ قرآن کُنہِ، عام لوٗکھ دٔپِو قرآن چھُ کُنہِ، سوٗد تہِ کھٮ۪وان، حرام تہِ کھٮ۪وان، غلط تہِ کران، وۄنۍ کَتہِ روٗد قرآن تَتہِ؟ اَمہِ پَتہٕ چھُ حدیث تہِ یی وَنان، 72 پھِرِ لعنت تٔمِس یُس سوٗد کھیٚیہِ۔ فرمو رسول کریم، اگر کانٛہہ کوٗر ننگے نیرِ صُبحٲے، بے پردٕ نیرِ، یوٚت کال یہِ واپس اَژِ، توٚتام چھِ أمِس لعنت۔ گوٚو بُنیاد۔ گوٚو مین پوینٹ یُس حرام حٲصِل گٔے، سُہ فرمو رسول کریم چھُ میون اُمتی۔ أمِس یِمو کٔرِو ناو میون اُمتی یُس میٲنہِ کتھِ دوٚیِم کتھ کرِ۔ وٕنکیٚس چھِ ژھٔری حدیث، یہِ چھَنہٕ پَے، حدیث اوس یُس قرآن سۭتۍ رَلہِ۔ اَمہِ پَتہٕ وٕچھِو تُہۍ مومنَن ہٕنٛز کَتھ، رہبری أتھۍ خلاف۔ أسۍ چھِ وَنان أسۍ چھِ دستگیری، دستگیری کَتہِ پٮ۪ٹھ چھِنہٕ کِہیٖنۍ۔ أسۍ چھِ سُلطٲنی، سُلطٲنی کَتہِ پٮ۪ٹھ چھِنہٕ کِہیٖنۍ۔ سورُے قوم چھِ یِروٕنۍ آیہِ گوٚمُت۔ وۄنۍ چھُ اَتھ اَکٲے وَتھ، یوٚت کال سانٮ۪ن دِلَن حقُک رہبر پیٚیہِ۔ ییٚلہِ حقُک رہبر پیٚیہِ، تیٚلے بدلو أسۍ۔ اگر نہٕ حقُک رہبر پیٚیہِ، ختم۔ توے چھُ قرآن مجید باضٲبطہٕ سورہ توبہ آیت نمبر 29، یِمو نہٕ ایمان خدا، اعلان جنگ کٔرِو تِمو سۭتۍ، یِمو نہٕ ایمان اوٚن خدایَس رسوٗلَس۔ بیٚیہِ مونُکھ نہٕ حرام کینٛہہ۔ یعنی کہِ حرام یُس چھُ درٛاو، اَتھ کوٚرُکھ نہٕ تو یعنی کہِ فرق کٔرٕکھ نہٕ، بیٚیہِ کٔرٕکھ نہٕ حرام حلال فرق کینٛہہ۔ وٕنکیٚس وٕچھو، اگر حرام چھُ، کوٚر قرآن کانٛہہ چیٖز، سورہ بقرہ، أمۍ تہِ کوٚر یہِ سوٗد تہِ حرام، کوٚش تہِ حرام، بے حیٲیی تہِ حرام، بے نمٲزی تہِ حرام، اَتھ تہِ پیوٚو حرام ناو۔ اَتھ تہِ پیوٚو حرام ناو۔ تَوَے چھُ یُس اصلی وۄنۍ یُس پانَس منٛز چھُ، اگر ژےٚ نفسس گنٛڈ گوٚے، اگر نہٕ دِلس کلمہٕ کھوٚت، یہِ تہِ چھُے حرام۔ حرامس حلالس چھِ پانس منٛز تہِ فرق کرٕنۍ، حرامس حلالس چھِ قونوٗنن منٛز تہِ فرق کرٕنۍ۔ اکھ گوٚو قرآن تہٕ حدیث پٲٹھۍ، سوٗد ترٛاوُن، حرام ترٛاوُن، غلط ترٛاوُن۔ پتہٕ ییٚلہِ پانس منٛز اَژکھ، اَتہِ چھُے نہٕ ژےٚ نفسُک غلام بنُن کینٛہہ، اَتہِ چھُے خداے تہٕ رسوٗل سُنٛد غلام بنُن۔ اَتہِ چھُے دِلس کرُن، اَتہِ تہِ چھِ زٕ چیٖز۔ نفس۔ سورہ شمس آیت نمبر 7، قسم چھُم نفس نفس کِس بناوُن، اَتھ منٛز ترٛٲے مےٚ زٕ مَتھ، نیکی اور بُرٲیی۔ یِم نفس پاک کوٚر سُہ ووت مُرادس، یِم نفس پاک کوٚر یہِ گوٚو نامُراد۔ گوٚو اَتہِ تہِ چھُے ژےٚ نفس غلام بناوُن۔ اَتھ چھِ ذِکرِ خۄدا، سُہ کِتھ کٔنۍ گژھِ؟ ییٚلہِ دِلس تہِ رہبر پیٚیہِ، تیٚلہِ بنہِ نفس غلام۔ اگر نہٕ دِلس رہبر پیٚیہِ، سُہ چھُ نفسس پتہٕ۔ نفس حدٕ نٮ۪بر، سوٗد کھیوٚن، حرام کھیوٚن، غلط کرُن، گۄناہن منٛز گرفتار۔ وۄنۍ زن یتھ دِلس کلمٕچ ہانکل گٔے، سُے دِل چھُ روشن۔ توے ونان دستگیر عالم، کلمہٕ ییٚلہِ پرکھ شیطان میدان۔ کلمہٕ ییٚلہِ دِلس منٛز چھُ، ژےٚ گژھِ خۄداے سُنٛد قرب حٲصِل۔ علمدارِ کشمیر کلمہ محمد توحید کوٚرُم، درشن دیُتم ہر گیان۔ مقام محمد، محمد میولُم فرض سنت ووٚنُم پانے۔ ییٚمِس کلمہٕ دِلس منٛز ووٚتھ، تتھ کٔرٕن پٔزۍ پٲٹھۍ گٔے اتھ نفسس کلمٕچ ہانکل۔ یہِ کرِ رجوع خۄدایَس رسوٗلَس کُن۔ نتہٕ اگر راتس دۄہس تہِ کِتابہٕ پھِرِ، دِل روٗدُس نہٕ صحیح، حیوان سٕنٛدِ کھۄتہٕ بدتر۔ اَسہِ پَزِ غور کَرُن، اَسہِ پَزِ سَمجھُن، یُس اصلی مُسلمٲنی چھےٚ، غور فِکر کَرُن چھُ اِنسان زِندٕ کَرُن چھُ پَنُن پان۔ ییٚلہِ پَنُن پان ژےٚ زِندٕ گژھِ سورُے چھُ، اگر نہٕ پَنُن پان زِندٕ گوٚو، حیوان سٕنٛدِ کھۄتہٕ چھُ بدتر۔ یہِ پَنُن پان گژھِ زِندٕ ییٚلہِ رہبر پیٚیہِ۔ اصلی چھُ مرشد زٔمیٖن یِتھ کٔنۍ آباد کران، بیول وَووس، پتہٕ نیرِ اَمہِ منٛز فصل، أسۍ چھِ اَمہِ عٲش کران۔ اگر نہٕ زٔمیٖنَس بیول وَوو، یہِ چھُ بنجر، یِتھَے کٔنۍ سورُے اُمت وٕنکیٚس بنجر گوٚمُت۔ اَتھ اوس رہبر ضروٗری، رہبر چھُ فرض عین۔ سُہ زٔمیٖن یَتھ کُلۍ رُوو، کُلۍ دَہ تیٚلہِ تُلوس بہر، بہر وُچھوس، اگر نہٕ زٔمیٖنَس کُل رُوو، چھُ بس آو غٲر آباد۔ یِتھَے کٔنۍ چھُ آز سورُے غٲر آباد۔ کیٛازِ چھُ غٲر آباد؟ زٔمیٖنَس تہِ چھُ نار، واو، خاک تہٕ آب اورُن۔ انسانس چھُ نار، واو، خاک تہٕ آب اورُن۔ اگر دوٗرس وُبہِ تُلو آب، لگو ہوا تاپ، امہِ پتہٕ چھُ بیٚیہِ پٔرِتھ ضروٗرت۔ یِتھے کٔنۍ چھِ ژےٚ ژور چیٖز اورُن، نار، واو، خاک، آب۔ پتہٕ چھُ اتھ ضروٗرت ذِکرِ۔ یوٚت کال نہٕ اتھ روحس ذِکر گژھِ، حیوان سٕنٛدِ کھۄتہٕ بدتر۔ اتھ چھُ بیٚیہِ پٔرِتھ ضروٗرت۔ یِمو ذِکرِ خۄدا کوٚر، ؤلیو صوٗفیو، تِموٕے ووٚن اسہِ وُچھ۔ تِموٕے لوٚب، تِمو پرزنوو خۄدا تہٕ خۄداے سُنٛد رسوٗل۔ ؤلین صوٗفین تِمن آو پریکٹیکل خۄدا تہٕ رسوٗل اَتھِ۔ صرف ییٚلہِ تِمو پٔزۍ پٲٹھۍ ذِکرِ خۄدا، ذِکرِ رسوٗل، تِمن اوس برونٛہہ کنہِ محمد عربی صٲب۔ حضرت جامی ٲسۍ مثال، کۭژاہ ہستی ٲس، کوٗتاہ رحمت، کوٗتاہ تقویٰ، کوٗتاہ پرہیزگٲری ٲس۔ تَمہِ پتہٕ تہِ ٲسۍ تِم تیوٗتاہ ٲسۍ خۄدایَس تہٕ رسوٗل سٕنٛدِس یادس منٛز آسان روتلہِ، نٮ۪صٕف ٲسۍ آسان کرٛٮ۪کھ کرٛٮ۪کھ کران۔ کہ مےٚ گوٚژھ خۄدا نٲیِم، مےٚ گوٚژھ رسوٗلِ کریٖم نٲیِم۔ راتھ دۄہ چھِ ودان آسان۔ کُس تہِ ؤلی، یُس تہِ ؤلی آسہِ، راتھ دۄہ چھِ ودان، اَسہِ گوٚژھ نٲیِم۔ تِمے ٲسۍ اولیاء، ؤلین، صوٗفین، ریشن ہٕنٛدۍ سربراہ چھِ حسین تہٕ حسین۔ جُکے نہٕ کینٛہہ، ترٛیشہِ قطرن جُکے نہٕ کینٛہہ۔ سر دیُتُکھ، سر جُکووُکھ نہٕ کینٛہہ۔ سُے دٔلیٖل، وٕنکیٚس ہے حرام تہِ کھٮ۪وان، سُے سوٗد تہِ کھٮ۪وان، غلط تہِ، نہ تَرِ یِمن فِکرِ خۄدا، نہ رسوٗل تہٕ نہ مومِن۔ یہِ تَرِ نہٕ فِکرِ۔ سورہ مائدہ آیت نمبر 56، دوس تھاوُن خۄدا رسوٗل میون ٹوٹھ۔ یہِ گژھِ غٲلب۔ مثلاً اولیاء تَرِ تٔمۍ سٕے فِکرِ، یُس اولیاء سٕنٛدِ وَتہِ پٮ۪ٹھ پَکہِ۔ ییٚمۍ حرام کھیوٚو، سوٗد کھیوٚو، غلط کوٚر، روزِ دۄہَے کھڑا، روزِ دۄہَے پامہٕ دِوان۔ أمِس چھِ یِہوٚے دٔلیٖل۔ توے أنۍ مےٚ یہِ پنُن پان کتاب یُس تُہۍ پران چھِو کلیات، یہِ کلیات سمجھو، یعنی کہِ ترِ تیٚلہِ فکرِ، یعنی فرمایا اوسُم، ہے سورہ کافرون، فرمایا اوسُم باضٲبطہٕ، یعنی کہِ بہٕ کرٕ نہٕ تَمہِ شفاعت یُس تُہۍ کران چھِو، سٲرٕے اُمت گٔژھ اَتٮ۪تھ الگ گژھٕنۍ۔ نہ کٔرِو تُہۍ تَمہِ شفاعت یُس أسۍ کران چھِ، عیناً ظٲلماً۔ نہ کرو أسۍ تَمہِ شفاعت یُس تُہۍ کران چھِو۔ نہ کٔرِو تُہۍ تَمہِ شفاعت یُس أسۍ کران۔ تۄہہِ گوٚو پنُن دیٖن، اَسہِ گوٚو پنُن دیٖن۔ یُس یہِ سورہ مائدہ، اکثر لوٗکھ چھِ گُناہن کُن لاران، زیادتی کُن لاران، حرامس کُن لاران، چھِ خطرناک کبیرہ کران۔ یہِ تَرِ أتھۍ سورس منٛز تۄہہِ فکرِ۔ لکم دینکم ولی دین۔ اَسہِ کیٛاہ اوس اَتھ سورس منٛز وننہٕ آمُت؟ اَسہِ چھُ الگ گژھُن۔ اَسہِ پٮ۪ٹھ چھُ سوٗد حرام۔ اگر تۄہہِ باقین چیٖز کشمیٖر چھُ وَنان حرام، سوٗدس کیٛازِ چھُ وَنان حرام؟ سوٗد چھُ حرام۔ اَسہِ پٮ۪ٹھ چھُ کوٗر ننگے پَکُن حرام۔ اَسہِ پٮ۪ٹھ چھُ پردٕ ترٛاوُن حرام۔ اَسہِ پٮ۪ٹھ چھُ گۄناہ کَرٕنۍ زَنٮ۪ن مردن حرام۔ اَسہِ پٮ۪ٹھ چھُ بے حیٲیی حرام۔ اَسہِ پٮ۪ٹھ چھُ لُکن ہُنٛد حق کھیوٚن حرام۔ اَسہِ پٮ۪ٹھ چھُ لُکن ہٕنٛز وراثت کھیٚنۍ حرام۔ سُہ کیٛازِ وٕنکیٚس قیام چلان؟ اَمہِ خٲطرٕ کُنہِ چھُنہٕ مٔشیٖد منٛز کٲنٛسہِ کَتھا، یا چھُ نعوذ باللہ دروٗدس پٮ۪ٹھ کَتھ، نتہٕ چھُ سُہ یعنی کہِ وٕنکیٚس باقٕے چیٖزن پٮ۪ٹھ لڑٲے، دروٗدس پٮ۪ٹھ چھےٚ لڑٲے، سۄنتن پٮ۪ٹھ چھےٚ لڑٲے، یا چھِ أتھۍ پٮ۪ٹھ لڑٲے، صرف اصلی حقیٖقتس پٮ۪ٹھ چھےٚ لڑٲے کُنہِ جایہِ، سِٹی منٛز یا کشمیٖرس منٛز۔ وٕنکیٚس چھِ ییٚتہِ سِٹی ہٕنٛدۍ لٔڑکہٕ تہِ، مثال مےٚ جُمعہ آز گاندربلس، اَسہِ پَزِ غور کرُن سِٹی منٛز یا گامن منٛز، علاقن منٛز۔ کتٮ۪تھ چھےٚ لڑٲے؟ یا چھےٚ دروٗدس پٮ۪ٹھ، نتہٕ چھےٚ ذِکرِ پٮ۪ٹھ، نتہٕ چھےٚ اولیاہن پٮ۪ٹھ، بیٚیہِ کتہِ چھےٚ لڑٲے؟ حقس پٮ۪ٹھ چھنہٕ کُنہِ جایہِ لڑٲے۔ حرام یُس چیٖز آو، حرام چھُنہٕ، یعنی کہِ مثال مردٕ مازٕے یوت۔ حرام چھُنہٕ، حرام چھُ وٕچھُن، سُہ چھُ سٲری کھٮ۪وان، اوٚس تہِ، سوٗد تہِ، لُکن ہُنٛد حق تہِ۔ یۄس کوٗر ننگے درٛایہِ یہِ تہِ حرام، یۄس بے نماز زنہِ یہِ تہِ حرام۔ ییٚمِس کورِ مردس خانٛدر کرو، پتہٕ کرن نہٕ باصلات ذِکرِ منٛز آسن حرام۔ یِم خۄطبن ورٲے، ذِکرِ ورٲے چھِ شہر گام وٕنکیٚس اربابن سورُے 90%، یِہِنٛدۍ بچہِ کیٛاہ چھِ؟ ہسا سورُے تۄہہِ کُن ترک تِمن سۭتۍ چٲنۍ نافرمان آسان، بہٕ چھُس پوٚز وَنان۔ ییٚلہِ حقیٖقت آسہِ وۄنۍ، تَمہِ دۄہ تہِ وۄنۍ آیہِ حقیٖقت، تَوَے کَجَس کورِ۔ وٕنکیٚس یُس لیڈیٖز فیٖلڈ کشمیٖرَس منٛز چھُ، اَمی موٗجوٗب تہِ کوٗر گٔژھ باصلات بَنٕنۍ، ہُنٛد نکاح گوٚژھ باصلات بَنُن۔ اُہُنٛد پرہیزگٲری باسان تقویٰ، بھائی کُن ترک تِمن سۭتۍ چٲنۍ نافرمان آسان۔ أسۍ چھِ یہِ کوٗر فرمان بردار بَنان، أسۍ چھِ لٔڑکہٕ فرمان بردار بَنان۔ تَمہِ وِزِ تُلُکھ مےٚ، کیٛازِ فرموو رسوٗلِ کریٖمو یِتھ کٔنۍ نفس چھُ بَتہٕ کھیوٚن۔ بہٕ چھُس کھوٗلِتھ وَنان، نفس چھُ ماز، اگر یہِ یٔڈ منٛز گژھِ حرام۔ فرموو رسوٗلِ کریٖمو اکھ، حدیث بخاری، اگر اکھ حرامُک ٹُکرٕ یٔڈ منٛز گژھِ سورُے عمل دَزِ۔ یہِ چھُ نفسٕے۔ ہاں؟ اگر بٲژن دۄن پانہٕ ؤنۍ میلان، یہِ چھُ نفسٕے۔ اگر نہٕ عبادت تہٕ ذِکر آسہِ حرام، یُس اَتھ منٛز بیول بچہِ کڑان گژھِ، یہِ تہِ حرام۔ کیٛازِ چھُنہٕ جواب؟ طریٖقہٕ رسوٗلس وٕچھِو۔ أسۍ چھِ اِسلام سۭتۍ مُسلمان، أسۍ چھِ قرآن کہِ قولہٕ سۭتۍ مُسلمان، ییٚتہِ پدر پیٚیہِ دایہِ کُنوٗنتس منٛز۔ گوٚو، اَتھ چھُنہٕ سزا کٕہٕنۍ۔ یا چھُ نعوذ باللہ دروٗدس پٮ۪ٹھ، نہ سۄن یِہوٚے لڑٲے آسہِ۔ تۄہہِ چھُو نہٕ پتہٕے، سُہ چھُ لعیٖن بنان۔ سُہ چھُ لعیٖن بنان، یُس رسوٗلِ کریٖمس مُتعلق أچھن وار حرکت کرِ۔ سۄنت یی نہٕ قضٲیی، اکھ گوٚو ترٛاوُن، بیٛاکھ گوٚو قضٲیی۔ فرموو رسوٗلِ کریٖمو حدیث بخاری، یُس ٲخر زمانس اکھ سۄنت زِندٕ کرِ۔